तभी जो चाची और बो आई गए तो वो लगे सी लड़की थी हमने मुझे चार लाख रुपये اسلامُ علیکم دوستو امید چھِ سٲری آسان ٹھیٖک واللہ چھِ یہِ ویٖڈیو کلِپ وٕچھِتھ وَدُن یِوان دوستو یعنی أمِس چھِ آمُت پَتہٕ اَکھ نَفَر گَرٕ روٚنمُت چھُنَس ژےٚ دِمَے بہٕ اَکھ لَچھ رۄپیہِ یُس ژےٚ کوٗر چھِ 14 ؤرِش یہِ دیُن ژٕ مےٚ أمِس کَرٕ بہٕ پنٛنِس 40 ؤہٕرۍ بٲیِس سۭتۍ خاندَر واللہ چھِ دوستو یہِ وٕچھِتھ وَدُن یِوان دوستو اگر تُہۍ یہِ ویٖڈیو اٮ۪نڈَس تام وٕچھِو اَمہِ سۭتۍ ما ہیٚکہِ یِہٕنٛز زِندگی بٔچِتھ چلو دوستو تُہۍ وٕچھِو یہِ ویٖڈیو کلِپ سِکریٖن پٮ۪ٹھ مےٚ چھِ یِم بَچی 15 ؤرِش سُہ آو مےٚ ہَردٕ گَرٕ وَجہ وَنو بہٕ یور یِنُک سُہ آو مےٚ ہَردٕ گَرٕ دوٚپُن تٔمِس چھُ ژَتجی وُہُر بوے گَرِ دوٚپُن اگر ژٕ یہِ لٔڑکی دِ مےٚ ژےٚ 1 لَچھ رۄپیہِ بیٚیہِ اقرار کہِ مےٚ دوٚپ قرضَن کوٚر یوٗتاہ جان مےٚ دوٚپ أسۍ کھٮ۪مو 2 ہَتھ بہٕ چھُس روزان ڈِسٹِرٛک کۄلگوم تحصیٖل دَمال ہانجی پورہ ساکِنا یارِ کھا بہٕ چھُس 5 بٔچِیَن ہٕنٛدۍ کورِ ہُنٛد مول مےٚ جِناب چھِ قرض دٲری زَبردست بہٕ چھُس بینٛکَن دارَن قرض لوکَل قرض تقریٖباً 30 لَچھ رۄپیہِ مےٚ جِناب ژَلنُک وجہ گوٚو یہِ ییٚمہِ ساتہٕ بہٕ گَرِ اوسُس آسان مےٚ ٲسۍ قرض دار کَران زَبردست تنٛگ یَتھ زَن مطلب بہٕ ژَلنَس پٮ۪ٹھ مجبوٗر گوٚوُس یِم کورِ ہٮ۪تھ بہٕ ووتُس ہُم ہوا ژَلان ژَلان آز گٔے مےٚ ییٚتہِ 5 رٮ۪تھ مےٚ چھُنہٕ کِراے تہِ گژھان بَرابر کِہیٖنۍ مےٚ چھِ یِم بَچہِ زَبردست تنٛگ بہٕ چھُس واریاہ قرض دارَن دِوان بہٕ دوٚپُن خۄدایَس تِم نبی سٕنٛدۍ پاس مےٚ کٔرۍتو کانٛہہ ہیلَپ بَس لاسٹ چارٕج چھُ مےٚ یِتُے واریاہ لَٹہِ کوٚر مےٚ پَنٕنہِ جایہِ اقرار کہِ مےٚ دوٚپ قرضَن کوٚر یوٗتاہ جان مےٚ دوٚپ أسۍ کھٮ۪مو 2 ہَتھ أسۍ مَرو بُدار أکِس پونٛسہٕ مےٚ چھِ یِم بَچی 15 ؤرِش سُہ آو مےٚ ہَردٕ گَرٕ وَجہ وَنو بہٕ یور یِنُک سُہ آو مےٚ ہَردٕ گَرٕ دوٚپُن تٔمِس چھُ ژَتجی وُہُر بوے گَرِ دوٚپُن اگر ژٕ یہِ لٔڑکی دِ مےٚ ژےٚ 1 لَچھ رۄپیہِ بیٚیہِ پَتہٕ کوٚر بہٕ پَے کوٚرُن اَتھ چھُ گَرِ نیرنَس ژَلنَس دوستو تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ یہِ نَفَر کیٛاہ اوس وَنان یہِ چھُ وَنان کہِ بہٕ اوسُس 2007 منٛز کَران باپار مےٚ پیوٚو تَتھ منٛز گٹ پَتہٕ کوٚر مےٚ بیٚیہِ 1 لَٹہِ مےٚ پیوٚو بیٚیہِ گٹ یہِ چھُ وَنان وٕنکیٚنَس چھِ مےٚ تقریٖباً پرٛیزَنٛٹ بینٛکُک لون 30 لَچھ یہِ چھُ وَنان بہٕ اوسُس گَرِ تہٕ مےٚ ٲسۍ تَتھ کَران سٲری قرض دار تنٛگ اَکھ چھُس آمُت تٔمۍ چھُنَس ووٚنمُت کہِ بہٕ دِمَے ژےٚ 1 لَچھ رۄپیہِ ژٕ دِن پَنٕنۍ یُس 14 ؤرِش کوٗر یہِ دِن ژےٚ مےٚ تہٕ بہٕ کَرٕ أمِس پنٛنِس 40 ؤہٕرۍ بٲیِس سۭتۍ خاندَر واللہ چھُ دوستو خبر کیٛاہ گژھان اَتہِ دِلَس یِم چھِ پَتہٕ اَتہِ سٔلمِتھ گٔمٕتۍ بیٚکِس جایہِ بَسنہِ یہِ ویٖڈیو بَناونُک مقصد چھُ یِہوے کہِ مہربٲنی کٔرِتھ یِمَن چھِ وٕنکیٚس مَدتٕچ ضروٗرت اگر کانٛہہ وٕنکیٚنَس 10 رۄپیہِ 20 رۄپیہِ یا 30 رۄپیہِ ییٚمِس ییٖژاہ اوقات آسہِ سُہ کَرِ تِم پونٛسہٕ ڈونیٹ اَمہِ سۭتۍ ما ہیٚکہِ یِہٕنٛز زِندگی بٔچِتھ یِہُنٛد اٮ۪کاوُنٛٹ نَمبر دِمہٕ بہٕ کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز تھاو سُہ پِن کٔرِتھ مہربٲنی کٔرِتھ یِمَن کٔرِو ہٮ۪لٕپ اگر تُہۍ ہٮ۪لٕپ ہیٚکِو نہٕ کٔرِتھ کِہیٖنۍ یہِ ویٖڈیو کٔرۍزیو تۄہہِ شِیَر وَٹسیپ کَنٹیکٹَس نَم آسنو تۄہہِ یا فیس بُک کَنٹیکٹَس یَپٲرۍ تُہۍ شِیَر ہیٚکِو کٔرِتھ یِمَن چھِ ہٮ۪لپٕچ واریاہ ضٔروٗرت مہربٲنی کٔرِتھ یِمَن کٔرِو ہٮ۪لٕپ باقٕے دوستو اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے تُہۍ ؤنۍزیو کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز ضٔروٗر وِدیو مےٚ اِجازت اللہ حافِظ